یہِ انسان گۄناہن منٛز مبتلا۔ اور یِمنٕے گۄناہن ہُنٛد خیال سجدن اندر، رکوعن اندر، قیامن اندر۔ اللہ تعالیٰ بچٲیِن، اگر أمۍ سُنٛد یہِ سورُے یِتھے پٲٹھۍ ریکارڈ گوٚو اور امہِ پتن پروردگارن پردٕ کوٚرُس نہٕ اور پگاہ آخرتس منٛز یِہے کتاب برونٛہہ کُن ترٛاونہٕ آمٕژ۔ توے فرمو حضور صلی اللہ علیہ وسلم، فرموکھ واریاہ گۄناہ گارن یی جنڈٕ لاگنہٕ۔ یعنی یِمن آسہِ، یِتھ پٲٹھۍ دُنیاہس منٛز چھُ جنڈٕ، یہِ چھُ علامت آسان، یہِ چھُ کُنہِ مُلکٕچ علامت، یہِ چھُ کُنہِ چیٖزٕچ علامت۔ فرموکھ گۄنہُک جنڈٕ لاگٮ۪س پروردگار۔ بلکہ بعض لُکن یِہنٛدۍ گۄناہ یِن یِہنٛدٮ۪ن ڈٮ۪کن بڑنہٕ۔ اور امہِ پتن یہِ انسان چھُپایہِ تہٕ چھُپایہِ کیٛاہ؟ أمِس تہِ ما گژھِ یِہے حالت؟ فترى المجرمين مشفقين مما فيه۔ واریاہن ہٕنٛدۍ گۄناہ گژھن ظٲہِر یِہنٛدٮ۪ن ڈٮ۪کن۔ اور واریاہن لاگہِ گۄنہُک جنڈٕ پروردگار۔ بلکہ فرمووُکھ، واریاہ وۄتھن، یِم آسن بُتھۍ کھکھرِ پکان۔ صحابہ صٲبو کٔر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، از بُتھۍ کھکھرِ کِتھ پٲٹھۍ پکن؟ فرمووُکھ، یِتھ پٲٹھۍ دُنیاہس منٛز زنگن پٮ۪ٹھ، کھۄرن پٮ۪ٹھ پکنٲوۍ پروردگارن، تٔمِس چھُ طاقت، سُہ پکنایہِ بُتھۍ کھکھرِ۔ اور یہِ آسہِ علامت کہِ یہِ نفر چھُ یِمن یِمن جُرمن منٛز، یِمن یِمن گۄناہن منٛز اوسمُت مُبتلا۔ أسۍ کیٛاہ وَنان؟ دَپان، روتلہِ یہِ مےٚ کوٚر، یہِ کَس چھُ پَتہ؟ صُبحٕچ شامچہِ اَنہِ گَٹہِ یہِ مےٚ کوٚر، یہِ کَس لٔج خبر؟ شراب چیوٚو، ژوٗر کٔرٕن، بدکٲری کٔرٕن، دَپان، یہِ کَس چھُ پَتہ؟ زیادٕ کھۄتہٕ زیادٕ اوس CC camera لٲگِتھ، اَتھ تھوٚو یورٕ تھوٚپ تہِ مۄکلیو۔ مگر امہِ کھۄتہٕ زیادٕ، امہِ کھۄتہٕ بوٚڑ کیمرا چھُ کرامن کاتبین۔ اور رۄب بچٲیِن، اسہِ منٛز واریاہ أمۍ 70 ؤری گُزٲرۍ، 60 ؤری گُزٲرۍ، 50 ؤری گُزٲرۍ، جوانن 30 یا 40 ؤری گُزٲرۍ۔ اور اللہ تعالیٰ بچٲیِن، اگر سُہ گۄناہ اوسُس، یُس گۄناہ یعنی جنڈٕ لگٮ۪س پتہٕ، بلکہ فرمووُکھ، بعضن ہٕنٛدۍ گۄناہ گژھن اتھو کِنۍ ظٲہِر۔ اللہ تعالیٰ کٔرِن حفاظت، ہر أکِس لۄکٹِس بٔڑِس کٔرِن حفاظت۔ اور ییٖژ انسان سٕنٛز عمر چھُ گُزران، تیوٗت چھُ أمۍ سُنٛد عذر، یہِ چھُ ختم گژھان۔ توے فرمووُکھ، علماء چھِ فرماوان، قرآن پاک کِس أکِس آیتہٕ کِس تفسیرس، تتھ تفسیر لیکھان، دپان، 60 وٲنٛسہِ سُنٛد کٕہٕنۍ عذر یی نہٕ قبوٗل کرنہٕ۔ یِم 60 ؤری گُزٲرۍ، یہِ کرِ ہے کانٛہہ عذر، پتہٕ اوسُم ہُہ، پتہٕ اوسُم یہِ۔ فرمووُکھ، أمۍ سُنٛد یی نہٕ کٕہٕنۍ عذرٕے قبوٗل کرنہٕ۔ اور یِژھ آرام دہ زندگی آسنہٕ باوجوٗد ہر اکھ مُسلمان آرام دہ زندگی گُزاران۔ اگر صحابہ صٲب ونہِ ہن تہِ، تِمن ٲس واریاہ زیادٕ غُربت۔ لیکن یتھ زمانس منٛز کُس انسان ونہِ پگاہ رۄبس، بس پروردگارا، مےٚ ٲس نہٕ پتہٕے، مےٚ ٲس نہٕ خبرٕے، مےٚ اوس نہٕ تگنٕے، مےٚ تام وٲژٕے نہٕ یہِ شش، پگاہ چھُ جہنم، جنت، پُل صراط، قبر۔ کٕہٕنۍ ہیٚکہِ نہٕ انکار کٔرِتھ، کٕہٕنۍ ہیٚکہِ نہٕ پنُن پان بچٲوِتھ۔ ولا تزر وازرة وزر أخرى، اور کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ ہُنٛد بوجھ تہِ تُلِتھ کِہیٖنۍ۔ اس لیے وُنہِ چھُ زندگی ہُنٛد یہِ شاہ کھسان تہٕ وسان۔ اور کٲنٛسہِ انسانس چھنہٕ یہِ پتہ، میانہِ زندگی ہُنٛد شام کتٮ۪ن واتہِ، کِتھ پٲٹھۍ واتہِ، کر واتہِ۔ اور اللہ تعالیٰ بچٲیِن، بہٕ تمہِ ساتہٕ مُسلمان آسہا تہِ کِنہٕ کِہیٖنۍ، بہٕ تمہِ ساتہٕ مومن آسہا تہِ کِنہٕ کِہیٖنۍ، اور مےٚ کۄس حالت آسہِ۔ لہذا چھُ تمہِ خٲطرٕ یہِ ارشاد مبارکہ کٲفی۔ حضرت رسول اکرم صلی اللہ علیہ وسلم ہُنٛد فرمووُکھ، اتقوا اللہ حیثما کنتم، کہ مسلمان، یتھ حالتس منٛز تہِ ژٕ آسکھ، اے ایمان والہِ، یتھ حالتس منٛز تہِ ژٕ آسکھ، چاہے خلوتس منٛز آسکھ، جلوتس منٛز آسکھ، پننٮ۪ن منٛز آسکھ، وۄپرن منٛز آسکھ، روتلہِ آسکھ، دۄہس آسکھ، اور ژٕ کٔرۍ زِ اتقوا اللہ، ژٕ کھوٗژ زِ پروردگارس۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے تقویٰ اختیار کرنُک دِیِن توفیق پروردگار۔ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ دِیِن عمل کرنُک توفیق پروردگار۔ وآخر دعوانا الحمد لله رب العالمين.